اسلام علیکُم، اگرے کانٛہہ بوز چھُ ویٖڈیو وٕچھان، یہِ ویٖڈیو چھِ اِمپاٹنٛٹ تُہٕنٛدِ خٲطرٕ، خاص کر کسٹمرن ہِنٛدِ خٲطرٕ. أکِس غریٖبس سۭتۍ کوٗتاہ چھُ یِوان ظُلم کرنہٕ، ٹھیٖک چھا؟ یہِ ہیٚکِو تُہۍ میٲنِس اتھس کیتھ قبضہٕ وٕچھِتھ، ڈکھِنٕچ أکیاہ یِمن دۄہن وۄستن دۄہن اتہِ چھِ قبضہٕ. وۄنۍ ہیٚکِو ؤنِو تُہۍ یِمن دۄہن اتہِ کٔژ قبضہٕ؟ یُس یہِ اکھ قبضہٕ چھُ اسہِ اوٚنمُت، یہِ اوٚن اسہِ آز برونٛٹھ اکھ دۄہ. کمپٔنی ہُنٛد ناو ہیٚنہٕ بہٕ، کِتھ پٲٹھۍ چھِ کمپٔنی پرٛموٹ گژھان، ٹھیٖک چھا؟ عادل صٲب گۄڈٕ وَن تہٕ نہ گۄڈٕ وَنہٕ بہٕ صوبوٗ صٲبَس. صوبوٗ صٲب، ژےٚ اوٚنُے ژےٚ 70 رۄپیہِ اوٚنُتھ ژےٚ اکھ پیٖس، سُہ کۭتِس گوٚو جوڑ؟ اکھ ہتھ ژَتجی رۄپیہِ اوٚن یہِ جوڑ، اوٚنُس صوبوٗ صٲبَن یہِ 1 ہتھ ژَتجی رۄپیہِ. پَتہٕ یہِ لوٚگ نہٕ اَسہِ مگر سایٹہِ پٮ۪ٹھ کِہیٖنۍ تہِ، تۄہہِ وَنو بہٕ اینٛڈَس دٔلیٖل کیٛاہ گٔے. پَتہٕ سوٗز مےٚ بیٛاکھ وۄستہٕ عادل صٲب یٔتھۍ، ییٚتہِ حظ وٕنکیٚس سایٹ چھِ چَلان یوٗرۍ. عادل صٲب، ژےٚ کۭتِس ژھُنُتھ یہِ؟ أمۍ اوٚن تۄہہِ اوٗرۍ تہِ قبضہٕ، أمۍ اوٚن 5 رۄپیہِ اکھ پیٖس، گوٚو 70 رۄپیہِ اوٚن أمۍ جوڑٕ. وۄنۍ ؤنِو تُہۍ قبضَس تہٕ قبضَس کیٛاہ چھِ فرق؟ اگر أسۍ مطلب وَنو آرجِنَل چھُ، یُس یہِ 70 وول چھُ جوڑٕ، یہِ چھُ ساروی کھۄتہٕ صاف قبضہٕ، ٹھیٖک چھا؟ بیٚیہِ ہیٚکِو تُہۍ مۄچَر تَمیُک وٕچھِتھ. پَتہٕ یُس اَسہِ 1 ہتھ ژَتجی رۄپیہِ اوٚن جوڑٕ، ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ ٹیٖنہٕ پٔتٕر باسان، ٹھیٖک چھا؟ تُہۍ ہیٚکِو وٕچھِتھ پانَے. مطلب اَسہِ ووٚن کَسٹمَرَن کٔرِو اَسہِ پٮ۪ٹھ بروسہٕ، مطلب اگر أسۍ ہُے قبضہٕ لاگیو، پَتہٕ اگرے کَسٹمَرَن کُنہِ جایہِ کَرے ویرِفِکیشَن قبضہٕ کۭتِس، اَتھ چھِ یِوان نٮ۪صبہٕ نٮ۪صٕب فرق. اگر یہِ 10 رۄپیہِ یا 15 رۄپیہِ آسہِ ہا قبضَس منٛز فرق، دَپہو نہ. وۄنۍ ہیٚکِو تُہۍ پانہٕ وِچار، ہیٚکہِ بِچور کانٛہہ غریٖب شخص گژھِ أمِس دُکاندارَس نِش، مطلب سُہ کوٗت چھُ کوٗتاہ ظُلُم چھُ کَران بیٚیِس خٲطرٕ، ٹھیٖک چھا؟ تہِ عادل صٲب، ژٕ کیٛاہ چھُکھ عادل صٲب أمِس دُکاندارَس خٲطرٕ وَنان، یہِ کیٛاہ چھُ بیکھ لٔزی کَران؟ مطلب اگرے یِن چھِ، اگر نہٕ مطلب اَسہِ پاے آسہِ ہا قبضہٕ کۭتِس چھِ، اگرے مطلب سانہِ جایہِ یا بیٚیہِ کَسٹمَر تہِ آسہِ ہا، مطلب کَسٹمَرَس چھِنہٕ توتہِ تھوڑا بہت کٲر کَران، مطلب بہٕ کیٛاہ وَنان، تھوڑا بہت سارنٕے کٲر کَران چھِ پَتہ قبضہٕ کۭتِس چھِ یِوان. مطلب وٕنکٮ۪س چھِ مطلب کانٛہہ چھُ بِچور اَنٹرین آسان، تٔمِس چھَنہٕ پَیی قبضہٕ جوڑ کۭتِس چھِ، سُہ تُلہِ ہا تہٕ لاگہِ ہا یہِ قبضہٕ جوڑ. مطلب تُہۍ وٕچھِو پانَے قبضَس کۭتِس چھِ. اَسہِ کۭتِس چھِنہٕ تیٚلہِ 6 پیٖس؟ ژےٚ کۭتِس نِش 6 پیٖس؟ 10-30 رۄپیہِ نِش ژےٚ 4 ہتھ 30 رۄپیہِ. تُہۍ وٕچھِو پانَے کۭژاہ فرق گٔے یِمن قبضن منٛز، بوٗزِو، یَتھ چھِ یِوان لگ بگ نٮ۪صبہٕ نٮ۪صٕب فرق، ٹھیٖک چھا؟ عادل صٲب، عادل صٲب، ژٕ کیٛاہ چھُکھ بیٚیہِ وَنان مطلب سارنٕے کَسٹمَرَن ہُشیار روٗزِتھ؟ یا مطلب گۄڈٕ کٔرِو ویلفیر پوٗرٕ، اگر أکِس دُکاندارَس گۄڈٕ چھُ، پَتہٕ گٔژھِو بیٚیِس نِش تہِ، بیٚیہِ کٔرِو ویلفیر کٔرِو، بیٚیہِ کٔرِو کارپینٹر بٲیِس سۭتۍ کیٛاہ کیمبین. مطلب یہِ کارپینٹر بٲیِس ٲسۍ زیو ساروی کھۄتہٕ مَشوَر پِرٛژھان کیٛاہ گژھِ جان، کیٛاہ گژھِ نہٕ جان، کیٚنٛہہ کٲر گَرِ کٮ۪ن چھُ آسان کارپینٹرَسٕے باسہِ نا. تُہۍ ہیٚکِو وٕچھِتھ کۭژاہ چھِ قبضَس تہٕ قبضَس فرق. 70 رۄپیہِ آیہِ اَسہِ ؤلِو، اگرے وۄنۍ رۄپیَس 5 شےٚ یا 10 رۄپیہِ تہِ یی ہَن، دَپہو نہ. وۄنۍ ؤنِو تُہۍ یَتھ قبضَس تہٕ یَتھ قبضَس کیٛاہ چھِ فرق؟ یَتھ چھَنہٕ کانٛہہ فرقٕے، صاف چھُ یِہوے اَکھ، یُس یہِ 70 رۄپیہِ اوٚنُے جوڑٕ، یہِ چھِ ساروی کھۄتہٕ صاف قبضہٕ. أمۍ کوٚت تہِ چھِ ہیوی قبضہٕ، مگر بہٕ کَرٕ پرٛٮ۪زَنٹَس منٛز یِمَن دۄن قبضَن ہِنٛز کَتھ، تہٕ صاف باسیو مےٚ ساروی کھۄتہٕ صاف. یہِ کَمپٔنی ہُنٛد ناو ہٮ۪نہٕ بہٕ کینٛہہ، بیٚیہِ چھِ ہیوی کَمپٔنی، اَمہِ وَرٲے چھُنہٕ کانٛہہ کَمپٔنی، ٹھیٖک چھا؟ تِژھ عادل صٲب، چلو اگرے ویٖڈیو پَسنٛد آو، یہِ واتنٲیِو باقٕیَن لُکَن تانۍ تہِ، بیٚیہِ اگرے یہِ دُکاندار تہِ چھِ یہِ ویٖڈیو وٕچھان، تٔمِس چھُس بہٕ وَنان یہِ بیکہٕ لٔزی مہ کَر. برابر تہِ ریٹہِ منٛز آ، رۄپیہِ 10 باہ زین، 10 رۄپیہِ تہِ سٲری درٛٲو مےٚ زیننہٕ خٲطرٕ، مگر زیادٕ ظُلُم تہِ مہ کَر. ژٕ چھُکھ زینان قبضہٕ، قبضہٕ چھِ رۄپیَن 30 یا 40 چھِ، ژٕ چھُکھ اَمہِ مٔنٛزۍ تہِ زینان شیٹھ. چلو اگرے ویٖڈیو پَسنٛد آو، ویٖڈیو کٔرۍزیو ضروٗری شِیر. وۄنۍ مِلو اِنشاء اللہ نٔیِس ویٖڈیوَس منٛز تۄہہِ سۭتۍ، تیٖتِس کالَس اللہ حافِظ.